بسم الله. أصول تفسير القرآن الكريم. تفسير القرآن الكريم أصول يا مزا يا سوري مزاف إليه يا اگر تو دویمس ماینس ما سمجھو کہ یہ لفظ جو زن چھنا یہ چھ یت سے تھا اس پوشن تعلق کہ یا منصوب تھی منصوب الی نسبت یت کون قران کریم کے تفسیر کے اصول قران کریم کے تفسیر کے اصول یہ ونکنک دورہ اس انشاء اللہ تعالی یہ آز کتس کالس اس اللہ تعالی مطلب سینس قسمت اس تھومت اتھ مز پڑھو اس ترین چیزن متعلق خاص طور پر اکھ گو اصول بیاکھ گو تفسیر تہ بیاکھ گو قرآن قرآن مجید تہ سہل یوت گژھہ سمجھن یہ کر ییٚتہِ پٮ۪ٹھ شروع اکھ یہِ گوٚو زٕ تہٕ یہِ گوٚو ترٛےٚ گۄڈٕ پَرو أسۍ قرآن مجیٖدَس متعلق کینٛہہ کَتھٕ تَمہِ پَتہٕ تفسیٖرَس متعلق اور تَمہِ پَتہٕ اَمِکۍ اصوٗل کیٛاہ چھِ تفسیٖرٕکۍ اصوٗل کیٛاہ چھِ یُس یہِ آز دۄہُک کلاس چھُ ییٚمیُک ہدف تہٕ ییٚمیُک ٹارگیٚٹ کیٛاہ روزِ اَسہِ ییٚمیُک ٹارگیٚٹ روزِ وٕنِس تامَتھ اگر اَسہِ یہِ آسہِ ہا نہٕ پَتہ کینٛہہ کہِ قرآنِ مجیٖدَس کِتھ پٲٹھۍ کَرو أسۍ تفسیٖر اگر تۄہہِ منٛز کانٛہہ پَگہٕے پٮ۪ٹھ کُن بیٚہہِ نہٕ حظ ییٚمِس فٕرست آسہِ پَتہٕ آسہِ اَسہِ اَصٕل قٲبلیت سُہ بیٚہہِ گَرِ تفسیٖر لیکھنہِ تٔمِس گژھِ آسٕنۍ کینٛہہ نۄقات برونٛٹھ کَنٮ۪تھ یُتھ سُہ تفسیٖر ہیٚکہِ لیکھِتھ یہِ تھٲیزیو تُہۍ دۄہَس ذہنَس منٛز ہر سۄ کَتھ یۄس تُہۍ بوڑَس پٮ۪ٹھ وٕچھِو یا یۄس تُہۍ کِتابہِ منٛز وٕچھِو یا یۄس تُہۍ بوٗزِو تُہۍ کٔرزیو یہِ سَمجنٕچ کوٗشِش اَما اَمہِ سۭتۍ کیٛاہ مَدَتھ میلہِ مےٚ ییٚلہِ بہٕ پنٛنہِ جایہِ گَرِ تفسیٖر لیکھٕ چاہے تُہۍ لیکھِو یا نہ لیکھِو سُہ چھُ اَکھ مَسلہٕ مگر تُہۍ تھٲیِو ذہنَس منٛز کہِ زَن چھُ مےٚ یورٕ گٔژھِتھ گَرِ کیٛاہ کَرُن تفسیٖر لیکھُن یۄس کَتھ تُہۍ پٔرِو تُہۍ سوٗزیو اَمہِ کِس تناظُرَس منٛز اَما اَمہِ اَکہِ کَتھِ سۭتۍ کیٛاہ فٲیدٕ میلہِ مےٚ ییٚمہِ ساتہٕ بہٕ گَرِ آسہٕ تفسیٖر لیکھان مےٚ کیٛاہ مَدَتھ گژھِ ییٚمہِ کَتھِ سۭتۍ تہٕ تفسیٖر لیکھنہٕ خٲطرٕ چھُ تۄہہِ گۄڈٕ یہِ زانُن ضٔروٗری بہٕ کَمہِ کِتابہِ ہُنٛد یہِ تفسیٖر چھُس لیکھان پَتہٕ یُتھُے تۄہہِ اَمہِ کِتابہِ ہُنٛد مطلب زان پہچان اَمِچ گژھِ پَتہٕ چھُو تۄہہِ یہِ زانُن ضٔروٗری تفسیٖر کیٛاہ گوٚو یُس بہٕ یہِ کٲم چھَس کَران یہِ کیٛاہ چھِ یہِ کٲم یہِ اَمیُک معنی کیٛاہ گوٚو اَمِکۍ یِم زَن اجزا چھِ تِم کیٛاہ چھِ ییٚمہِ ساتہٕ تۄہہِ سُہ لَگہِ پَتہ پَتہٕ چھُو تۄہہِ یہِ زانُن اگر بہٕ یہِ کٲم شروٗع کَرٕ مےٚ کٕم کٕم طٔریٖقہٕ چھِ اِختیار کَرٕنۍ اور اِتھ پٲٹھۍ گژھِو تۄہہِ اصوٗلِ تفسیٖر سَہل وٕنکٮ۪نَس چھِ عجیٖب حال طالبہِ علم چھُ آسان پٔرِتھ مگر تٔمِس چھُنہٕ آسان پَنُن پَرُن یہِ تحریٖرَس منٛز اَننُک اسلوٗب پَتہ کِہیٖنۍ نَتہٕ چھِ أمِس آسان اَصٕل صلٲحیت مگر أمِس چھِنہٕ آسان اسلوٗب پَتہ کِہیٖنۍ یِہوٚے اسلوٗب یی تفسیٖر کہِ حوالہٕ ہیٚچھناونہٕ آز دۄہَس منٛز اِنشاء اللہ قرآنِ کریٖم کیٛاہ گوٚو قرآنِ کریٖمُک تعارُف کَرناوو أسۍ کینٛژَن نۄقطَن منٛز پیج نمبر 3 پٮ۪ٹھ 3 پٮ۪ٹھ اور بہتر روزِ اگر أسۍ کِتابٕے پَرو سۭتۍ سۭتۍ یہِ روزِ بہتر اگر أسۍ کِتابٕے پَرو سۭتۍ سۭتۍ صفحہ نمبر 3 پٮ۪ٹھ تعریٖف القرآن لغتن مصدر علی وزنی فعلان دَپان لغتن ہسا چھُ قرآن لفظ مصدر اور یہِ چھُ فعلان کِس وزنس پٮ۪ٹھ بِمعنا اَمیُک معنی چھُ الضم اَمیُک معنی چھُ الجمع والضم اَمیُک معنی گوٚو جمع کَرُن کانٛہہ چیٖز بیٚیہِ أکِس اکھ سۭتۍ رَلاوُن اِصطلاحن اور یُس یہِ قرآن لفظ چھُ اَتھ چھِ اَمہِ موٗجوٗب وَنان قرآن کیٛازِ یِم چھِ مُختلِف آیات یِم چھِ آمژٕ جمع کَرنہٕ یِم چھِ آمژٕ رَلاونہٕ یِکوَٹَے یُس یہِ جمع وَضم چھُ یہِ تھٲیِو تُہۍ اَنڈَر لاین کٔرِتھ اَتھ تَل کَتہِ تھٲیِو تُہۍ لایِن یہِ چھُ قرآنُک لغوی معنی الجمع وَضم اَتھ سٔتری منٛز چھِ ٲخرَس پٮ۪ٹھ تۄہہِ آوا سارنٕے یہِ اَتہِ کَتٮ۪نَس چھُ یہِ اِصطلاحن کلام اللہ یہِ چھُ اللہ تعالیٰ ہَس سُنٛد کلام اِختِلاف کوٚر کینٛژھو اہلہِ بِدعتو تِمو ووٚن نہ سا یہِ چھُنہٕ اللہ تعالیٰ سُنٛد کلام کینٛہہ منہج سلف چھُ قرآنِ مجیٖد چھُ اللہ تعالیٰ ہَس سُنٛد کلام کلام اللہ المعجز معجز جیٖمَس چھِ زیر معجز گوٚو ییٚمۍ چیلینج دیُت لوٗکَن
یُتھ ہیٚو پیش کرنہٕ نِش لُکھ عٲجِز آیہِ، لُکو ہیٚوک نہٕ یُتھ پیش کٔرِتھ کِہینۍ. المعجز المنزل علی محمد صلی اللہ علیہ وسلم، یُس نٲزِل آو کرنہٕ کٔمِس پٮ۪ٹھ؟ محمد صلی اللہ علیہ وسلمن پٮ۪ٹھ. المکتوب فی المصحف من بسم اللہ الرحمن الرحیم الحمد للہ رب العالمین الی قوله تعالی من الجنتی والناس، یُس مصحفس منٛز چھُ لیٚکھِتھ بسم اللہ الحمدللہ پٮ۪ٹھ من الجنتی والناسس تام. المتعبد بتلاوتہ، ییٚمِچ تلاوت کرٕنۍ عبادت چھِ، ییٚمِچ تلاوت کرٕنۍ عبادت چھِ. کلام اللہ یہِ گوٚو اکھ، اتھ لیٚکھِو تُہۍ پٮ۪ٹھ کیٛاہ اکھ. المعجز گوٚو زٕ، المنزل علی محمد گوٚو ترٛےٚ، المکتوب فی المصحف گوٚو ژور، المتعبد فی بتلاوتہ کٔژ گٔے؟ پانٛژھ. گوٚو ییٚمہِ ساتہٕ أسۍ یِم پانٛژھ نۄقطہٕ ذِکِر کَرو، اَسہِ گژھِ جمع تعریٖف کَمِچ؟ قۄرانہِ مجیٖدٕچ. قۄرانہِ مجیٖد کیٛاہ گوٚو؟ یہِ گوٚو اوٚتامَتھ قۄرانہِ مجیٖدٕچ تعریٖف لُغَتَن تہٕ اِصطلاحَن. اَمہِ پَتہٕ چھِ اَسماء القرآن. ییٚمہِ ساتَن تُہۍ چھُو تفسیٖر یَژھان کَرٕنۍ، تۄہہِ چھو اَکھ کِتاب برونٛٹھ کٔرِتھ، تۄہہِ گژھِ نا پَتہ آسٕنۍ یہِ کۄس کِتاب چھِ. وۄنۍ لَگِو تۄہہِ پَتہ مثلاً یہِ چھِ سۄ کِتاب یۄس اللہ تعالیٰ ہَن نٲزِل چھِ کٔرمٕژ، یُس اللہ تعالیٰ سُنٛد کلام چھُ، یُس جبریٖل علیہ الصلوۃ والسلامَن اوٚنمُت چھُ، اور یُس زَن بسم اللہ الحمدللہ پٮ۪ٹھ شروٗع چھُ، من الجنتی والناسَس پٮ۪ٹھ اختتام چھُ گژھان، ییٚمِچ تِلاوت کَرٕنۍ عبادت چھِ، یا ییٚمہِ کہِ تِلاوتہٕ سۭتۍ عبادت چھِ نَکھٕ وَسان. اسماء القرآن، قۄرانہِ مجیٖدَس چھِ ناو القرآن، الکتاب، الفرقان، الذکر، التنزیل. بہٕ زَن پرٛژھٕ ہا تۄہہِ سوال کہِ یُس یہِ اسماء القرآن چھُنہ، تُہۍ چھُو گَرِ تفسیٖر کَران، تۄہہِ کیٛاہ فٲیدٕ آو یہِ پَرنہٕ سۭتۍ اسماء القرآن؟ مےٚ ووٚنمو تۄہہِ دۄہَس یۄس کَتھ تہِ تُہۍ پٔرِو، تُہۍ تھٲیزیو سۭتۍ سۭتۍ یہِ ذہنَس منٛز، ییٚمہِ لاینہِ سۭتۍ، ییٚمہِ کَتھِ سۭتۍ کیٛاہ فٲیدٕ یی مےٚ باسے مُفسِر. ہاں نہ، مطلب یِم مُختلِف ناو پَرنہٕ سۭتۍ کیٛاہ فٲیدٕ آو بحثِ مُفسِر؟ اَکہِ اَکہِ ؤنِو تُہۍ، اَکھ وَنہِ باقٕے کَرن پَتہٕ اِتفاق یا اِختِلاف. تَلہٕ حظ مان ژٕ بِسمہِ اللہ، وٕچھ أمۍ ووٚن معنی. ہاں اَدٮ۪ن چھُ یہِ قۄران، یعنی اگر پَگاہ قۄرانہِ مجیٖدَس منٛز لفظ آسہِ کُنہِ جایہِ اَز ذِکِر مثلاً، اَسہِ چھُ سَمجھُن یہِ چھُ قۄران. اگر کُنہِ جایہِ آسہِ الفرقان، اَسہِ تَرِ یَکدَم فِکرِ یہِ چھُ قۄران. بحثِ مُفسِر آوُ تۄہہِ یہِ فٲیدٕ. اوصاف القرآن، قۄرانہِ مجیٖدٕکۍ وصف، صِفت، نوٗر، ہدایت، شِفا، رحمت، موعزت، الٰی آخرِہ. خصائص القرآن، قۄرانہِ مجیٖدَس کیٛاہ چھِ خصوٗصیت؟ خصوٗصیت گٔے تِم صِفات یِم اَتھ باقیو نِش آسان الگ کَران، یِم اَتھ باقیو نِش آسان الگ کَران. نمبر اَکھ، اَنَّہُ مُعجِز، کہِ یہِ ہَسا چھُ مُعجِز. مُعجِز گوٚو أمۍ دیُت چَلینٛج، یُتھ ہیوٗ کَلام ہیوٚک نہٕ پیش کٔرِتھ آز تام کٲنٛسے. قطعی ثبوٗت، یہِ ہَسا چھُ ثٲبِت آسنٕکۍ اعتبار قطعی ثبوٗت. ہاں مُعجِزَس لیکھزیو تُہۍ وَن، بیٚیہِ کٔرزیو اَنڈَر لایِن، تُہۍ وٕچھِو بہٕ کِتھ پٲٹھۍ چھُس کَران سۭتۍ سۭتۍ، یِتھ پٲٹھۍ چھُ روزان یاد. مُعجِز قطعی ثبوٗت، یِتھ پٲٹھۍ چھُ کیٛاہ روزان؟ وٕچھِو یَتھ پیجَس کِتھ پٲٹھۍ کوٚر مےٚ، وٕچھِو یَتھ پیجَس پٮ۪ٹھ یِتھ پٲٹھۍ چھُ روزان یاد. اور ییٖتیٛاہ پھِرِ أسۍ پَرو یہِ، تیٖتیٛاہ پھِرِ روزِ اَسہِ یہِ مٔزیٖد یاد. یوٗتاہ اَبدُ بہِ تِلاوتہِ ہی، اَمہِ کہِ تِلاوت سۭتۍ چھِ یِوان کیٛاہ کَرنہٕ؟ عبادت. اور اَمہِ ساتہٕ ییٚمہِ ساتہٕ أسۍ وَنو یوٗتاہ اَبدُ بہِ تِلاوتہِ، گۄڈٕ چھِ آسان مُراد نٮ۪ماز. سۄ کۄس عبادت یۄس نہٕ قۄران کہِ تِلاوتہٕ بغٲر نَکھے وَسہِ؟ سۄ گٔے نٮ۪ماز. اگر نٮ۪ماز مطلب قۄرانہِ مجیٖد کہِ تِلاوتہٕ بغٲر یی پَرنہٕ، سۄ وَسیٛا نَکھٕ؟ سۄ وَسہِ نہٕ نَکھٕ کِہیٖنۍ. گوٚو سۄ کۄس عبادت یۄس زَنہٕ یَتھ منٛز قۄرانٕچ تِلاوت چھِ ضٔروٗری؟ سُہ چھِ نٮ۪ماز. ییٚمہِ ساتہٕ أسۍ وَنو یوٗتاہ اَبدُ بہِ تِلاوتہِ، اَمیُک معنا تہٕ مُراد چھُ کہِ اَمِچ تِلاوت کَرٕنۍ ہَسا چھِ کیٛاہ؟ عبادت. یا عبادت وَسہِ نہٕ نَکھَے یوٚتام نہٕ اَمِچ تِلاوت گژھِ. یجیٖبُ اَدا اُہوٗ بِ لفظِہی، پنٛنٮ۪نٕے لفظَن منٛز یہِ قۄران پَرُن یہِ چھُ وٲجِب. پنٛنٮ۪نٕے لفظَن منٛز قۄران پَرُن کیٛاہ چھُ؟ وٲجِب. یِم چھِ ژور خصوٗصیات اَتھ. اَمہِ
پتہٕ چھُ نزول القرآن. اَمہِ پَتہٕ چھُ اَسہِ کیٛاہ نزول قرآن کَر گوٚو نٲزِل. نزول القرآن اَتھ منٛز چھُ گۄڈٕ کیفیت, اَتھ منٛز چھُ گۄڈٕ کیٛاہ کیفیت. تُہۍ لیکھزیو سایڈَس پٮ۪ٹھ لیکھزیو تُہۍ کیفیت. نزل القرآن علی سبعت احرف, قرآن گوٚو نٲزِل کٔژَن حرفَن پٮ۪ٹھ؟ سَتَن پٮ۪ٹھ. دِیِو سبعت احرفَس دَل کٔنٮ۪تھ لٔکیٖر, سَتَن حرفَن پٮ۪ٹھ گوٚو قرآن نٲزِل. وَر راجِہوٗ, دَپان راجہ چھُ یہِ, گوٚو اَمیُک مطلب گوٚو اَتھ مَسلَس منٛز چھُ اِختِلاف. سَتھ احرف کُم چھِ وۄنۍ سَتھ احرف؟ راجہ چھِ کہِ یِم سَتھ احرف چھِ سب الغات مِن لغات العرب فی المعنى الواحد, عربی زبٲنۍ منٛز سَتھ زبٲنۍ سَتھ لہجہِ مگر لفظَس چھُ آسان مانا اَکوے. مِثل اقبل و تعال و حلم و اجل و اسرع, یِم چھِ مُختلِف زبٲنۍ. أڑۍ قبیٖلہٕ وٲلۍ ٲسۍ وَنان اقبل ییٚلہِ کٲنٛسہِ آلو کَران, تَلا یوٗرۍ وَل اقبل, تعال تِم ٲسۍ یہِ لفظ وَنان, أڑۍ ٲسۍ وَنان حلم, أڑۍ ٲسۍ وَنان اجل, أڑۍ ٲسۍ وَنان اسرع. قرآن گوٚو یِمن سارنٕے زبٲنٮ۪ن مُطٲبِق نٲزِل. کُنہِ جایہِ کوٚر قرآنِ مجیٖدَن کانٛہہ سُہ لفظ استعمال یُس فلٲنۍ قبیٖلہٕ اوس بولان, بیٛاکھ قبیٖلہٕ اوس نہٕ سُہ بولان کِہیٖنۍ. کُنہِ جایہِ کوٚرُن بدل کانٛہہ لفظ, سُہ اوس بیٛاکھ قبیٖلہٕ بولان, ہُم قبیٖلہٕ ٲسۍ نہٕ سُہ لفظ بولان کِہیٖنۍ. فہیہ الفاظ مختلف لمعنى واحد, یِم چھِ مختلف الفاظ مگر معنی چھُ اکوے. قیل ہیہ لغات قریش و حزیل و ثقیف و حوازن و کنانہ و تمیم والیمن وغیرہ وروی غیرہ ذلک, یہِ چھُ پَتہٕ اَتھ منٛز اختلاف, اَڑیو ووٚن یِم چھِ یِمن قبیٖلن ہِنٛز زبٲنۍ تہٕ وروی غیرہ ذلک, بیٚیہِ چھِ اَتھ منٛز مختلف اقوال پَن آمٕتۍ ذِکر کرنہٕ. نزل القرآن جملتن واحدہ, یہِ چھِ کیفیت, کِتھ پٲٹھۍ گوٚو قرآن نٲزِل. جملتن واحدہ بیک وقت, فی لیلت القدر, لیلت القدرس اندر, الی السماء الدنیا, آسمانہِ دُنیاہس کُنتھ. و نزل منہ الی الارض مفرقن, پتہٕ گوٚو نٲزِل آسمانہِ دُنیا پٮ۪ٹھ زٔمیٖنس کُنتھ الگ الگ. مفرقن کیاہ گوٚو؟ الگ الگ. فی ثلاث و عشرین سنہ, ترٛووُہن ؤرِیَن. کٔژَن ؤرِیَن گوٚو قرآن نٲزِل؟ ترٛووُہن ؤرِیَن. اوٚتامَتھ گٔے یہِ گوٚو زمٲنی نزوٗرِ قرآن, یُس یہِ لیوٚکھ نہ اَسہِ ترٛووُہن ؤرِیَن, اَتھ ہیٚکِو تُہۍ سایڈَس پٮ۪ٹھ لیٚکھِتھ زمان, زمان نزوٗلہِ قرآنُک زمان, کٔژَن ؤرِیَن گوٚو نٲزِل. ہیٚرِ کَنۍ گٔے کٲفیت, سَتَن حرفَن منٛز گوٚو وغیرہ. پَتہٕ گوٚو زمان, سُہ گوٚو یہِ ہسا گوٚو بایک وقت نٲزِل لیلت القدرس اندر گۄڈٕ آسمان دُنیاہَس تام, تَتہِ پٮ۪ٹھ ووٚتھ کٔژَن ؤرِیَن؟ ترٛووُہَن ؤرِیَن. وۄنۍ گوٚو اَتہِ پَتہٕ مکان, لیٚکھِو تُہۍ مکان بۄن پَہمَتھ حٲشیَس منٛز. فما نزل قبل الحجرا و ان کان بغیر مکہ فہو مکی, وۄنۍ چھُ مکی تہٕ مدنٕچ تفصیٖل. دَپان یُس قرآنُک حِصہٕ ہِجرت برونٛٹھ گوٚو نٲزِل, اگرچہِ سُہ مکہ بغٲر بیٚیہِ کُنہِ جایہِ تہِ آسہِ نٲزِل گوٚمُت مگر گوٚو ہِجرت برونٛٹھ, گوٚو ہِجرت برونٛٹھ, سُہ چھُ مکی. وما نزل بعد الحجرا, یُس قرآنُک حِصہٕ نٲزِل گوٚو ہِجرت پَتہٕ. و ان کان بغیر المدینہ فہو المدنی, اگرچہِ سُہ مدیٖنہ بغٲر بیٚیہِ جایہِ تہِ آسہِ نٲزِل گوٚمُت مگر سُہ چھُ توتہِ کیٛاہ؟ مدنی. ہِجرت پَتہٕ کوٚر نبی صلی اللہ علیہ وسلم حج, یِم آیہِ تہٕ حجَس منٛز نٲزِل گٔے تِم گٔے نہ مکہ شریٖفَس منٛز نٲزِل یا عرفاتَس منٛز, مگر تِم یِن مکی کِنہٕ مدنی؟ تِم چھِ مدنی آیات. یہِ گوٚو مکان, اوٚتامَتھ پوٚر اَسہِ زمان, وۄنۍ گوٚو مکان. اَمہِ پَتہٕ چھُ سببِ نزوٗل, وَکانہٕ یَن ذِلو, اَمہِ پَتہٕ گوٚو سببِ نزوٗل. تُہۍ وٕچھِو اَکہِ ساتَن بیٚیہِ کِتاب کُن, وٕچھِو کِتھ پٲٹھۍ لیوٚکھ مےٚ زمان مکان, اور بہٕ چھُس منٛزٕ تہِ دِوان لٔکیٖر کھڑاہَس منٛز اوبلیک ترٛاوُن یُس مےٚ فِکرِ تَرِ, اَمہِ پَتہٕ چھِ مےٚ وۄنۍ الگ عبارت. زمان گۄڈٕ گٔے کیفیت, پَتہٕ اوس زمان, پَتہٕ اوس مکان, یِم چھِ سب ٹایٹٕل سب ہیڈِنٛگٕس اَمہِ چہِ. وَکانہ یَنزِلُ بِحَسبِ الحاجہ, دَپان نٲزِل اوس قرآن گژھان بَحسبِ ضروٗرت, حسبِ ضروٗرت. خمسا آیات, اشرا آیات و عقل, پانٛژھ آیتہٕ, دَہ آیتہٕ, کَم یا اَمہِ کھۄتہٕ زیادٕ. اِبتِدایَن بِدوٗنہِ سبب یَتَقدَم نزوٗلَہُ, دَپان کُنہِ ساتہٕ اوس گژھان اِبتِدایَن قرآن نٲزِل بغیر کانٛہہ سبب, کُنہِ ساتہٕ اوس نہٕ سبب آسان کِہیٖنۍ. ہاں, وہوا غالِبُ آیات القرآن, دَپان یِہوٚے چھُ اکثر قرآن چٮ۪ن آیتَن اَندَر یِوان لَبنہٕ, اَکثر آیتہٕ گٔے بغیر سبب نٲزِل. کیٛازِ سٲرسٕے قرآنَس چھُ اَکوے سبب نزوٗل, سٲرسٕے قرآنَس چھُ سبب نزوٗل سٲرسٕے قرآنَس. سُہ گوٚو یہِ کہِ لوٗکھ گژھن شِرک ترٛاوٕنۍ توحیٖدَس کُن یِنۍ, لوٗکھ گژھن بد اخلٲقی ترٛاوٕنۍ اعلیٰ اخلاقَس کُن یِنۍ, یہِ چھِ سٲرسٕے قرآنَس سبب نزوٗل. لِہٰذا أسۍ ہٮ۪کو نہٕ ؤنۍتھٕے کہِ مطلب یِمن آیتَن چھُ سبب نزوٗل, یِمن چھُنہٕ کِہیٖنۍ.
سرسی قرآنش اکوی سبب نزول پت اگر کانہ آیت آس کنی خاص واقعہ سے تعلق تھوان یہ تک آیت اس اضافی علم سیت یعنی یہ تک متعلق اس اضافی علم کن اسا یہ آیت گئی ات متعلق نت سرسی قرآن مجید اس یہ کی پڑھو اس یت مز ان شاء اللہ او بی سبب من سوال یا اس کا سبب سو اس مثلا سوال پرس کنس او حادثہ اقتضا نزولہ یا اس کا حد سامد پیش یم سیتن یہ ضرورت پہ کہ نسا آیت گسا نزل گسنے و اما ربط کل آیت منہ بی قصہ دبا یسی باز مفسر و ہر کا آیت چرا لامز کنی واقع سیت ہر کن آیت اس کہنت کا سبب زور بیان کورمت ہے تروا فی سبب نزولی فلا اس بی وجی دبا یہ مناسب طریقہ کہیں کہ ہر کانہ آیت مطلب تھی تلو پگہ قرآن مجید تھی ون شہ ساس آیت شہ ساس سبب نزول ٹھانڈ بہ یہ ضروری کہیں ہاں فسبب الحقیقی دپن اس ہسا حقیقی سبب لأن نزول القرآن الکریم انما کان دپن کیا جزن قرآن کریم گو نازل یہ اس یم سبب ہاں نمبر اکھ لتہذیب النفوس الانسانیہ انسانی نفسن ہندی ہدایت خاطر تہذیب خاطر گو یعنی تم اخلاق وغیرہ یم چیز درست کرنے خاطر و ازالت العقائد الباطلہ باطل عقید ختم کرنے خاطر والاعمال الفاسدہ بے غلط عملن ہز اصلاح کرنے خاطر دپان سورُے قرآن گوٚو نٲزِل یِمو ترٛیو چیٖزو خٲطرٕ اخلاق گژھن ٹھیٖک عقیٖد گژھن ٹھیٖک اعمال گژھن درُست لہذا وۄنۍ ہر کانٛہہ آیت بیوٚن بیوٚن واقعس سۭتۍ جوڑٕنۍ یہِ چھُنہٕ مُنٲسِب فسبب الحقیقی اِزن فی نزول آیاتِہِ اِنما ہوا تہذیب النفوس الانسانیہ اِزالۃ العقائد الباطلہ اعمال الفاسدہ لِذا اِذا نزلت الآیۃ لسبب خاص دپان یِہے وجہ چھُ ییٚمہِ ساتہٕ اَسہِ لٔج نہ پتہ قرآن گوٚو کٔژو سبو نٲزِل یہِ سورُے قرآن گوٚو ترٛیو سبو نٲزِل دَپان لِہٰذا اِذا نزلت الآیۃ لسبب خاص ییٚلہِ کانٛہہ آیت نٲزِل گژھِ کُنہِ خاص سببہٕ خٲطرٕ خاص نفرس مُتعلِق وَس آیت وَلفظُہا عام مگر لفظ آسن آیتہِ کیٛاہ عام وٕچھو بہٕ اَسہِ سۭتۍ مُفسِر یہِ لَگوٕ کَتھ ضوٚرَتھ ییٚلہِ آیت گٔے نٲزِل مثلا حضرت عایشَس مُتعلق مگر الفاظ چھِ عام ہاں کانا حُکمُہا شاملن امہِ آیتُک حُکُم آسہِ شٲمِل کَمہِ خٲطرٕ لِسببِہا وَلِکُلِّ مَا یَتَنَاوَلُہُ لفظُہا اکھ امہِ کہِ سببہٕ خٲطرٕ تہِ بیٚیہِ تِمن سارنٕے چیٖزن خٲطرٕ یِمن خٲطرٕ امیُک لفظ آسہِ دلالت کران اگر کانٛہہ وَنہِ نہ یہِ چھُ سببہِ یِمن خٲطرٕ یہِ نٲزِل گٔے تِمنٕے یوت خٲطرٕ کٲفی تیٚلہِ گژھِ قرآنِ مجیٖدُک اکھ بوٚڑ حِصہٕ تِمنٕے صحابن پٮ۪ٹھ بس یِمن ہِنٛدِس حقس منٛز سُہ نٲزِل گوٚو آز ہٮ۪کو نہٕ تیٚلہِ تَمہِ سۭتۍ استدلال کٔرِتھ کِہیٖنۍ دَپان کیٛازِ قرآن گوٚو نٲزِل ترٛیو چیٖزو موٗجوٗب اخلاق گژھن درُست عقیٖد گژھِ درُست عملہٕ گژھن درُست ییٚلہِ یہِ قرآنِ مجیٖدُک مِن جُملہٕ طور پر سبب نزوٗل چھُ تَوَے ییٚلہِ تُہۍ وٕچھِو کانٛہہ آیت گٔے کٲنٛسہِ خاص نفرس مُتعلِق نٲزِل مگر لفظ اوس عام لفظ ٲسۍ آیتٕکۍ عام یِم ٲسۍ تٔمۍ سٕنٛدِ خٲطرٕ خاص دَپان لِہٰذا سۄ آیت اَکھ چھِ سۄ تٔمۍ سٕنٛدِ خٲطرٕ تہِ سُہ حُکُم بیٚیہِ چھِ قیامتَس تام یِنہٕ والٮ۪ن سارنٕے لُکَن ہِنٛدِ خٲطرٕ کیٛازِ قرآن گوٚو سارنٕے خٲطرٕ نٲزِل مےٚ وَلِکُلِ مَہ لِأَنَّ الْقُرْآنَ نَزَلَ تَشْرِیعًا عَامًّا لِجَمِیعِ الْأُمَّةِ دَپان کیٛازِ قرآنِ مجیٖد چھُ گوٚمُت احکام نٲزِل بحثے تہِ تشریح بحثے شریعت سٲرسٕے اُمَتَس خٲطرٕ یہِ چھُنہٕ تِمنٕے صحابَن خٲطرٕ کِہیٖنۍ فَقانَتِ الْعِبرَتُ بِعُمُومِ لَفْظِہِ لَا بِخُصُوصِ سَبَب یُس تۄہہِ کُنہِ ساتہٕ قٲیدٕ چھُنہ بوزان الْعِبرَتُ بِعُمُومِ لَفظ لَا بِخُصُوصِ سَبَب أکیٛاہ آو سُہ دَپان لِہٰذا معتبر چھُ لفظُک عام آسُن سَببُک خاص آسُن نہٕ یعنی سَبَب ہیٚکہِ ٲسِتھ خاص کٲنٛسہِ نَفرَس خٲطرٕ یہِ حظ اوس حضرت عایشَس خٲطرٕ رضی اللہ تعالیٰ عنہا یہِ چھُ سبب خاص مگر لفظ چھِنہ آیتٕکۍ عام لفظس منٛز چھِ یہِ آیت لزیٖنہ آمَنو یہِ چھُ عام سارنٕے خٲطرٕ لِہٰذا معتبر یِیا وٕچھنہٕ معتبر چھا تۄہہِ سَمجھُن یہِ چھُ لفظُک عام آسُن کِنہٕ سببُک خاص آسُن لفظُک عام آسُن لِہٰذا ییٚلہِ تُہۍ دٔپِو معتبر چھُ لفظُک عام آسُن تُہۍ ؤنِو یہِ آیت چھِ حضرت عایشَس خٲطرٕ تہِ بیٚیہِ چھِ قیامتَس تام یِنہٕ والٮ۪ن سارنٕے لُکَن ہِنٛدِ خٲطرٕ
مثال ذلك آيات اللئان دبا أمش مثال چه لئان چه آيت لئان وهي قوله تعالى تمشي الله تعالى سن فرمان والذين يرمون أزواجهم ولم يكن لهم شهداء إلا أنفسهم يم پنن خاندارن چه تهمت لگاون برئي هز مگر پنن پان بغر چکن کهي تگاوا إلى قوله تعالى إن كان من الصادقين دبا يه آيت وس اكس خاص صحابي اسمت لك هلال بن أمية اسمت لك يا شريك بن سحما مطلب سوچات قصص منز نہ وابستہ یہ آیت وس تمن متعلق تو وچن یہ شا تمن یوت خاطر کنش قیامتس تام کیاز اللہ تعالیٰ نے لفظ کورمت عام اسم والذین جو لوگ جو لفظ الذین عموم کے لفظ مز الذین کم لفظ مز عموم کے لفظ مز لہذا معتبر شیتن لفظ عام آسم معتبر لفظ عام آسم الا ان اچھا وہ یہ معتبر چھنا لفظ عام آسن کہاں زن ونی تیل کیا فائدہ سبب نزول زان وش کیا فائدہ یہ ونتن فائدہ سبب نزول اتھ ہیکو لکھت سائڈس فائدہ سبب نزول فائدہ معرفت سبب نزول سبب نزول جاننے کا فائدہ دبا الا ان معرفت سبب النزول دبا البتہ یہ زن سبب نزول زانن چھ خیر سبیل لفہم معانی بعض الآیات یہ سا بہترین ذریعہ کیہ تم آیت سمجھنک یمن آیتن ہند سمجھنک دار مدار سبب نزولس پہ کیہ آیت تم تم ترن توتم فکری یوتم سبب نزول اس پتہ لہذا سبب نزول لگ تک تتن ضرورت زیادہ اصل یہ بہترین ذریعہ قرآن تم آیت سمجھنک اوتام تھا سارنے سمجھ تلا ستل ات تھوڑ یس دس گئی بور اہس سمجھی ٹھیک یہ گو اوتام قرآن مجید متعلق تعارف نزول الوحی و کتابہ اس قرآن گو نز نزل یہ گئی وحی ہاں تہ گھس آس پتہ وحی کیا گو وحی کم لچ وحی کم لچ اور ات پہ تروہ تہ فکر قرآن مجید کت پہ گئی حفاظت قرآن مجید کت پہ گئی یہ کت پہ گو نزل ام پہ جمع کت پہ گو قرآن تدوین کت پہ گئی تہ تر فکر قرآن حفاظت کت پہ گئی الوحی لغتن لغتن کیا گو وحی قال ابن منظور ہوا اعلام فی خفا یہ سا چھو فی خفا یہ سا چھو پوشید پہ خبر واتنا ہوئی پوشید پہ اعلام گو خبر واتنا ہوئی فی خفا گو چور پہ پوشید پہ لذلك صار الالہام یسمى وحیا دبن اسی لیے الہام استش ونن وحی کیا سو چھو پوشید پہ قال الراغب الاصفہانی اصل الوحی الاشارہ السریعہ راغب اصفہانی رحمہ اللہ چھ ووت وحی ہز بنیاد فوراً تو جلدی اشارہ کرنس پہ وحی ہز بنیاد کت پہ فوراً تو جلدی وچ ابن منظورن ون پوشید گھس آ راغب اصفہانی ون جلدی گھس آ وچ ام پہ آمد لفظ ون یہ ام پہ سنی عبارت وسر آہ والخفا من سماعت الوحی و مزایاہ دبا وحی ہنزو خصوصیتو منز یم زی چیز نمبر اکھ سرعت نمبر زی کہ سو آس پوشید نمبر اکھ سرعت تو نمبر زی سو آس پوشید یہ وحی وحی ونو تھی یت منز زی لفظ زی چیز آسن زی معنی کیا کیا سرعت بیہ پوشیدہ فوراً آس جلدی آس بیہ آس پوشید پہ الوحی شرعن اصطلاحاً کیا گئی وحی القاء اللہ الکلام او المعنی فی نفس الرسول او النبی بخفاء والسرعة بملک او بدون ملک اللہ تعالیٰ ترائی کلام القاء اللہ الکلام اللہ تعالیٰ ترائی کلام او المعنی یا ترائی کلامک معنی یعنی یوت حدیث کود سی آت مزی یوت آت مز کیا یہ حدیثی فی نفس الرسول او النبی رسول سندس نفسس مز یا نبی سندس نفسس مز بے خفا ان وسر آہ پوشید پہ تو جلدی مز بے ملک او بدون ملک چاہے سہ فرشت سند ذریعہ ثن یا بغیر فرشت سند ذریعہ ثن ات مزہ دونوے صورت کی وحی تم یم فرشت ہیتھ آو کی وحی تم یم نہ فرشت ہیتھ آو کہین وقد انزل الله الوحي على رسول الله الرسول صلى الله عليه وسلم على مراتب عديده دبا الله تعالى ان كر وحي نزل نبي صلى الله عليه وسلم پر تاتس واريا سٹیج واريا مرحل اور یت مذکر اس مش آمد ون سات مرحل کس مرحل جلدی جلدی ون اس کیا کہ نمبر 1 پیز خواب رؤیا صادقہ نمبر 2 یہ فرشتہ اس پیغمبر صاحب نس دل مبارک اس من ذہن اس من تراون ہاں اچھا آمد ایک حدیث ون بونٹ کنے
نمبر 3 نبی صلی اللہ علیہ وسلم اس فرشتہ ون انسان سی شکل میں نمبر 4 نبی صلی اللہ علیہ وسلم فرشتہ ون گھنٹی ہی شکل میں نمبر 5 تم اس فرشتس وچن پنے اصل صورتس میں یت پر جبریل بناونا آو تم فرما میں وہ جبریل تم سے شہد پار ہا نمبر 6 یوزن اللہ تعالی ان ڈائریکٹ وحی کر نبی صلی اللہ علیہ وسلم کو معراج سے رس میں ہا اچھن فرشتہ من زامت کہیں نمبر 7 یوزن اللہ تعالی ان بلا واسطے فرشتہ کنس پیغمبر اس کو جت پٹ موسی علیہ الصلوۃ والسلام اس کو وحی ائی کرنا ہا یہ گو ستم مطلب نہ یہ قسم اور نبی صلی اللہ علیہ وسلم خاطر شی معراج رس اندر موسی علیہ الصلوۃ والسلام خاطر شی قران مجید سیتن ثابت یم گے سات قسم تو آو سمجھ اور تو تھی یمن سات ونی انڈر لائن کرت اک اک یو تھے پت سہل گے ساڑو بون تے کتن یس گوڑ یک شنز اہ تھو می ار رویا صادقہ اہ تل کے نت انڈر لائن کرت اہدا ہت سیت دویمس تھو می من وقل به استام فی روئه وقلبه گوڑ جس اسانی ما کان یلقی الملک فی روئه وقلبه ترمس تھو مے اصال سچنس پیج نمبر 5 اس پر ترمس اتر اتھو مے کان یت مسل لہ الملک رجلن فیخاطبه اوتام چورمس تھو مے کان یتی ہی فی سلس مثل سلسلت الجرس اوتام پونچمس تھو مے انه یرا الملک فی صورته التی خلق اللہ علیہا تو سمجھ اوتام شیمس تھو مے ما اوہا اللہ وہو فوق السماوات اوتام ستمس تھو مے کلام اللہ لہو منہ الیہ بلا واسطے ملک اوتام ہاں ہاں جلدی مانا گو فرشتہ اس اللہ تعالیٰ نش نیران یہ کچھ سپیڈ سے اس نبی صلی اللہ علیہ وسلم نش واتن ود ان سیکنڈس یہ چھ مراد جلدی یعنی یہ نہیں کہ تتہ درائے خبر سو اس یور شیرت اہن حظ سو اس پوشید خواب اس نبی صلی اللہ علیہ وسلم وچھ مو وچھ تمن سید بی کنس تخت مز اس معنی سو اس پوشید توے شاید علماء ونو صرف پوشید اڑے فون صرف جلدی اس کو جمع اس ون جلدی آسن تو پوشید آسن یم دنوے چھ وحی ہند صفات و من سمات الوحی و مزایاہ و نئی کی ابر السرعۃ والخفاء من سمات الوحی و مزایاہ یم چھ وحی ہند صفات خصوصیات وقد زاد بعضهم مرتبہ ثامنہ دبن بعض علماء چھ اٹھم مرتبہ تہ ذکر کورمت ہا اور سو چھ تکلیم اللہ لہ کفاہن من غیر حجاب بغیر حجاب نبی صلی اللہ علیہ وسلم سیت کات کریں مگر دبا وہذا علی مذهب من یقول انه صلی اللہ علیہ وسلم رآ ربہ تبارک و تعالی وہی مسئلہ خلاف بین السلف والخلف وان کان جمهور الصحابہ بل كلهم مع عائشہ کما حکاہ عثمان ابن سعید الدارمی اجماعا للصحابہ دبا جمهور صحابہ اس اچ پٹھن یہ حضرت عائشہ رضی اللہ تعالی عنہ سن قول اس کے پیغمبر سب وشن نبی صلی اللہ علیہ وسلم یس پیغمبر صاحب وچھنا اللہ تعالیٰ معراج کی رس مز کہیں لہذا اٹھم مرتب چھن ثابت کہیں وکان للنبی صلی اللہ علیہ وسلم کتاب یکتبون له ما ینزل علیہ من آی ذکر الحکیم دبا نبی صلی اللہ علیہ وسلم اس کاتبین وحی کن مت مقرر یم لکھن اس کاتبین وحی مز کوم اس مشہور عبداللہ ابن ابی سرح القرشی عثمان ابن عفان علی ابن ابی طالب ابی ابن کعب زید ابن ثابت اور زید ابن ثابت معاویہ ابن ابی سفیان القرشی الاموی رضی اللہ عنہم اجمعین یم اس معروف یم زنہ قرآن مجید اس نبی صلی اللہ علیہ وسلم نے حکم سے لکھا جمع القرآن و ترتیبہ قرآن مجید جمع تو ترتیب یہ کت پٹھنا وجود اس قرآن مجید کت پٹھا لکھنا یطلق جمع القرآن و یراد به احد معنیین گوڑ گنے جمع القرآن اش تعریف گنس دبن جمع القرآن شیون لفظ بیان کرنا لفظ استعمال کرنا امن شاسن زمانی مراد الاول جمعه بمعنی حفظه و الثانی جمعه بمعنی کتابته اه گو قرآن مجید جمع کرن یعنی حفظ ہاں تو تھے اتل انڈر لائن تھے کر الاول پتہ ہو بت بیمانا حفظ ہو بے آسانی بیمانا کتابت ہو
Al-Jam'ul Awwal. Gwaryuk jama' kit pritin go. Al-Jam'ul Awwal. Quran majid jama' gasna shi marahil. Quran majid jama' gasna shi marahil.